اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ تُہۍ سٲری چھِوا ٹھیٖک پٲٹھۍ؟ شاباش۔ چلو، اللہ تعالیٰ تھٲینو تُہۍ ٹھیٖک۔ اَسہِ چھُ دوٚیمہِ ہُنٛد اُردو، یہِ پَرو أسۍ اردو کی دوسری کتاب، بہرستانِ اردو۔ دوٚیمہِ ہٕنٛدۍ یِم بَچہِ چھِ، تِم کَڑَن اُردو۔ پیج نمبر چھُ 50، پیج نمبر 50 چھُ اَتھ بۄنہٕ کِنۍ لیکھِتھ۔ تُہۍ کٔرِو سوال نمبر 4، حروف الگ الگ کر کے لکھیے۔ ٹاٹھیو گوٚبریو، تۄہہِ چھو پتہ کہِ حروف چھِ اَسہِ الگ الگ کٔرِتھ لیکھٕنۍ، الگ الگ کٔرِتھ لیکھٕنۍ۔ شاباش۔ ییٚتہِ چھِ مثال پٲٹھۍ دِتھ نبی صلی اللہ علیہ وسلم۔ اَدٕ سا، یَتھ چھُ لیکھِتھ نوٗن، بے، چھوٹ یے، پٮ۪ٹھ چھُ صاد ترٛٲوِتھ، گوٚو صلی اللہ علیہ وسلم۔ صادَس چھُ پَرُن تۄہہِ صلی اللہ علیہ وسلم۔ یہِ چھُ اَکھ اَتہِ اورٕ کٔرِتھ۔ وۄنۍ چھُ اَسہِ چڑیا۔ چڑیا چھِ وَنان ژَرِ۔ اَسہِ چھُ لیکھُن یہِ الگ الگ کٔرِتھ۔ ہَتہٕ سا، اَسہِ چھُ الف بے یَس منٛز تہِ پوٚرمُت جیم۔ ہَتہٕ سا جیم۔ گوٚو ٹھیٖک؟ ڈے، یے، شاباش، الف۔ یہِ گوٚو الگ الگ کٔرِتھ چڑیا۔ کیٛاہ گوٚو؟ چڑیا۔ جیم، ڈے، یے، الف۔ یَتھ چھِ ڈَبَن منٛز برابر یِم بَرٕنۍ، اَتھ چھِنہٕ پٕلس ترٛاونٕچ ضوٚرَتھ کِہیٖنۍ۔ جیم پٕلس ڈے پٕلس یے پٕلس الف۔ یہِ چھُ ڈَبَس منٛز، گوٚو چڑیا الگ الگ۔ شاباش۔ ترس۔ ترس کیٛاہ گوٚو؟ رحم۔ ترس گوٚو ترس یُن کٲنٛسہِ پٮ۪ٹھ، رحم۔ اچھا، تے کٔرۍتو تُہۍ الگ۔ کوٚڑ اَسہِ تے الگ، پٕلس رے، شاباش، پٕلس سیٖن۔ گوٚو ترس۔ اوا، تۄہہِ چھا سمجھ؟ شاباش، شاباش۔ تے رے سیٖن، ترس۔ تے رے سیٖن، ترس۔ یَتھ چھُ رلٲیِتھ، یَتھ چھُ کَڑُن اَسہِ الگ الگ۔ رحم۔ رے، ہٲ، میٖم۔ رحم۔ رحم۔ اچھا، خوش۔ کھٲ، شاباش۔ پٕلس گوس واو، پٕلس گوس لیکھُن شیٖن۔ یِتھَے کٔنۍ تُلِو پَنٕنۍ کِتاب، پٮ۪نسَل سۭتۍ لیکھِو ڈَبَس منٛز، شاباش۔ خوش۔ جاڈی، جاڈی۔ جیم دُچشم کَرو اِکٹھے۔ اَدٕ سا۔ جا، ڈے، جیم دُچشم۔ یہِ چھُ الف، یہِ چھُ الف۔ جا، کیٛاہ گوٚو؟ جا۔ ڈے، پَتہٕ گوٚو چھوٹ یے، گوٚو جاڈی۔ کیٛاہ گوٚو؟ جاڈی۔ یہِ چھُ سوال، حروف الگ الگ کر کے لکھیے۔ یہِ چھُ رلٲیِتھ یورٕ، تۄہہِ چھُ الگ الگ کَڑٕنۍ، تۄہہِ چھُ الگ الگ کَڑٕنۍ۔ کُنہِ ساتہٕ چھُ آسان حروف کیٛاہ؟ ملا کر لکھیے۔ تۄہہِ چھُ اَسہِ یِتھ کٔنۍ لیکھِتھ، نوٗن، بے، یے، صاد، نبی صلی اللہ علیہ وسلم، اَسہِ چھُ لیکھُن یِتھ کٔنۍ نبی۔ سُہ چھُ کُنہِ ساتہٕ اَسہِ سوالَس منٛز یِوان سُہ سوال، أسۍ چھِ لیکھان کیٛاہ؟ رلٲوِتھ۔ سُہ تہِ یی اَسہِ سوال، أسۍ کَرو۔ تہٕ اَسہِ روزِ یہِ، اَمہِ سۭتۍ گژھِ اَسہِ ٹرٛاے، اَمہِ سۭتۍ تَگہِ اَسہِ لیکھُن الگ الگ کٔرِتھ تہِ تہٕ رلٲوِتھ تہِ۔ حروف الگ الگ کر کے لکھیے، حروف چھِ الگ الگ کَرٕنۍ۔ نبی، ہاں، نوٗن، بے، چھوٹ یے، صاد، صلی اللہ علیہ وسلم۔ نبی۔ چڑیا، جیم، ڈے، یے، الف، گوٚو چڑیا۔ ترس، تے، رے، سیٖن، ترس۔ رے، رحم، رے، ہٲ، میٖم، رحم۔ خوش، کھٲ، واو، شیٖن، خوش۔ جاڈی، جیم دُچشم، الف، ڈے، چھوٹ یے، جاڈی۔ کٔرِو پَنُن اُردو، لیکھِو تَتھ سۭتۍ، پٮ۪نسَل سۭتۍ لیکھِو تُہۍ، پٮ۪نسَل سۭتۍ لیکھِو، پَتہٕ تُلِو پَنٕنۍ کاپی، بَنٲیِو سوال نمبر 4، کٔرِو یہِ یاد، اَتھ کٔرِو ٹرٛاے۔ پَگاہ ترٛاومو بہٕ ایٚگزامَس یہِ سوال تۄہہِ، تۄہہِ گژھِ تَگُن پانَے کَرُن، تِژھ گَرِ گژھِ نہٕ اِنسان تَڑپُن کِہیٖنۍ، یہِ چھُ سَہَل، یِتھَے کٔنۍ کٔرِو تُہۍ یہِ۔ تہٕ یہِ گوٚو تۄہہِ ییٖژہن، تہٕ باقی وَسَلام۔